امام محمد باقر علیہ الصلوۃ والسلام فرماوان، مےٚ نزدیٖک، یعنی امام محمد باقر فرماوان، مےٚ نزدیٖک نسا چھنہٕ یتھ شبِ جمعہس تہٕ روزِ جمعہس منٛز کٕہٕنۍ فضیلت، کٕہٕنۍ عبادت تیٖژاہ مےٚ نِش فضیلت تھاوان، ییٖژاہ یتھ شبس تہٕ صبحس دۄہس زیادٕ فضیلت تہٕ ثواب چھِ صلوات پرٕنۍ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تہٕ بیٚیہِ ائمہ طاہرین علیہ الصلوۃ والسلام۔ یعنی یتھ شبس تہٕ صبحکِس دۄہس منٛز عظیم ترین عبادتُک ونان امام محمد باقر، سُہ ہسا چھِ صلوات پرٕنۍ، سُہ ہسا چھِ صلوات سوزٕنۍ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم تہٕ أمۍ سٕنٛدٮ۪ن اہلِ بیتن طاہرین پٮ۪ٹھ۔ بیٚیہِ جایہِ فرماوان یِہوٚے امام محمد باقر علیہ الصلوۃ والسلام، دپان، اگر تۄہہِ دعا آسیو کرُن، خدایس آسیو دعا منٛگُن، دپان، دعا کرنہٕ برونٛہہ ٲسۍزیو گۄڈٕ ترٛیٚیہِ لٹہِ پران صلوات۔ یُتھُے دعا مۄکلٲیِو، دعا مۄکلنہٕ پتہٕ ٲسۍزیو ترٛیٚیہِ لٹہِ پران صلوات۔ امامس کوٚر أکۍ صحابین سوال، دوٚپُس، یا امام، اتھ کیٛاہ فضیلت چھےٚ؟ گۄڈٕ تہِ صلوات پرٕنۍ، پتہٕ تہِ صلوات پرٕنۍ۔ امام محمد باقر علیہ الصلوۃ والسلام ووٚن أمِس، دوٚپنس، ییٚمہِ ساتہٕ ژٕ گۄڈٕنیتھ تہِ ترٛیٚیہِ لٹہِ صلوات پرکھ، پتہٕ تہِ ترٛیٚیہِ لٹہِ صلوات پرکھ، خداوندِ کریمس ییٚمہِ ساتہٕ ژٕ صلوات پرکھ، گۄڈٕنیتھ تہِ چھس چٲنۍ صلوات قبول، پتہٕ تہِ چھس چٲنۍ صلوات۔ وۄنۍ ییٚمہِ ساتہٕ گۄڈٕنیُک حصہٕ تہِ قبول گوٚو، ٲخٕر حصہٕ تہِ قبول گوٚو، پروردگار عالمین چھُ ونان، یہِ مٔنٛزِم حصہٕ تہِ کرٕ بہٕ۔ اکھ عالمِ دین اکھ گُزریو، أمِس اوس ناو آیت اللہ امینی رضوان اللہ تعالیٰ، صاحبِ الغدیر۔ أتھۍ غدیرس پٮ۪ٹھ لیٚچھ أمۍ کِتاب۔ صرف کوٚر أمۍ اتھ غدیر چہِ اتھ کِتابہِ منٛز یِہوٚے مُشخص مولا سُنٛد معنی کیٛاہ چھُ۔ یُس پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن ووٚن یہِ مولا، یہِ معنی کیٛاہ چھُ مولا؟ أمِس مُتعلق اگر تُہۍ وٕنکٮ۪ن موبایلس پٮ۪ٹھ، گوٗگلس پٮ۪ٹھ سٔرٕچ کٔرِو، پتہٕ وٕچھِو تُہۍ أمۍ کۭژاہ زحمت چھےٚ کٔرمٕژ یہِ کِتاب لیکھنس پٮ۪ٹھ۔ دپان، اکہِ دۄہ یہِ ووت دُنیہکٮ۪ن تمام کِتاب خانن منٛز ووت یہِ غدیر کِتاب لیکھنہٕ خٲطرٕ۔ یہِ ووت ہندوستان تہِ۔ ہندوستان کِس کِتاب خانس منٛز ییٚمہِ ساتہٕ یہِ کِتاب اوس پران، وۄنۍ یُس یہِ لایبریری بنٛد اوس کران، أمۍ وُچھ نہٕ یہِ علامہ امینی رضوان اللہ تعالیٰ اتہِ کِہیٖنۍ۔ أمۍ کوٚر دروازس قُلُف، یہِ درٛاو گرٕ۔ یُتھُے راتھ گٔیہِ، صُبحٲے آو یہِ بیٚیہِ اتھ کِتاب خانہٕ کھولنہٕ۔ اتہِ وُچھُن علامہ امینی رضوان اللہ تعالیٰ أکِس ٹیبلس پٮ۪ٹھ کِتاب پران۔ أمۍ تُل یہِ شرارتہٕ سان یہِ قُلُف، أمۍ لوو یہِ پتھر، دوٚپُن، أمۍ آگن کیٛاہ آسہِ راتس کوٚرمُت؟ أمۍ کۭژاہ محنت، أمۍ کۭژاہ زحمت آسہِ راتس تُجمٕژ؟ أمِس کۭژاہ سختی آسہِ گٔمٕژ راتس یتھ کِتاب خانس منٛز؟ یُتھُے أمۍ یہِ قُلُف پتھر لوو، یہِ علامہ امینی رضوان اللہ تعالیٰ گوٚمُت، دوٚپنس، ژٕ کیٛازِ چھُکھ اتھ قُلفس سۭتۍ ییٖژاہ اذیت کران؟ ژٕ کیٛازِ چھُکھ اتھ سۭتۍ یوٗتاہ شرارت کران؟ دوٚپنس، از راتس یوٗتاہ مےٚ مُطالعہ کوٚر، یوٗتاہ مےٚ پوٚر، مےٚ چھُنہٕ باسان ترٛٮ۪ن دۄہن ہٮ۪کہٕ بہٕ تیوٗتاہ پٔرِتھ، یوٗتاہ مےٚ از راتس پوٚر۔ یُتھُے یہِ واپس گوٚو ایران، دوٚپہس، ہے، ہندوستانُک آب و ہوا، ہندوستانُک گرم کیٛاہ اوس؟ دوٚپنکھ، مےٚ کیٛاہ اوس اتھ گرمس کرُن؟ مےٚ کیٛاہ اوس وٕچھُن ہندوستانس منٛز چھا سردی کِنہٕ ہندوستانس منٛز چھا گرمی؟ مےٚ کیٛاہ اوس یہِ وٕچھُن میٲنِس کمرس منٛز چھا اے سی، مےٚ چھا وقتس پٮ۪ٹھ کھٮ۪ن چٮ۪ن میلان کِنہٕ؟ دوٚپنس، بہٕ اوسُس امی غرضہٕ درٛامُت گرِ، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز یہِ تنہٲیی کرٕ ہا بہٕ، یہِ تنہٲیی کرٕ ہا بہٕ دوٗر امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز۔ پتہٕ یِہوٚے علامہ امینی رضوان اللہ تعالیٰ فرماوان، دپان، ییٚمہِ ساتہٕ أمۍ سُنٛد نیٚچوٗ کران بیان، دپان، ییٚمہِ ساتہٕ میون بابہٕ وۄنۍ ییٚمہِ دُنیا گوٚو، مےٚ کوٚر پننہِ دۄہ، اَکہِ دۄہ کوٚر مےٚ پانس سۭتۍ خیال، دوٚپُن، میٲنِس بابس نہ اوس دُنیہُک مال، نہ اوس أمِس کانٛہہ پراپرٹیا۔ وۄنۍ چھا پاے ٲخرت کیُتھ آسہِ أمِس؟ دوٚپُن، مےٚ حظ کوٚر یِہوٚے خیال، مےٚ وُچھ اَمے دۄہ خواب، خوابس منٛز چھُسن بہٕ وُچھان میدانِ محشر۔ تمام اتھ منٛز وُچھ مےٚ لاینہِ منٛز، اتھ لاینہِ منٛز وُچھ مےٚ پنُن باب علامہ امینی رضوان اللہ تعالیٰ۔ دوٚپُن، یہِ چھُسن بہٕ وُچھان اتھ لاینہِ منٛز۔ دوٚپُن، اتہِ وُچھ مےٚ اکھ حوض اکھ، اتھ حوضس پٮ۪ٹھ وُچھ مےٚ اکھ نفر اکھ بِہِتھ۔ یہِ حظ اکھ اکھ آبہٕ گِلاس دِوان یِمن تمام مومنیٖنن، یِم اپٲرۍ نیران، یِمن دِوان یہِ اکھ اکھ تریشہِ دام۔ مگر یُتھُے میون باب تہِ وُچھ مےٚ، مےٚ وُچھ پنُن باب أتھۍ لاینہِ منٛز۔ دوٚپُن، مگر یُتھُے میون باب اَتَتھ ووت، دوٚپُن، یُس یہِ صاحبِ حوض اوس، یُس یہِ حوضس پٮ۪ٹھ یہِ نفر اوس، دوٚپُن، أمۍ تھوٚو یہِ پیالہٕ پتھر۔ أمۍ حظ ؤٹۍ نۄم نٔرۍ ہیوٚکُن۔ دوٚپُن، أمۍ ترٛوو اَتھ منٛز آب۔ یہِ چھُ علامہ امیٖنیَس وَنان، علامہ امیٖنی، بہٕ دِمے ژےٚ پنٛنیو دستِ مُبارکو سۭتۍ۔ یُتھُے مےٚ نظر دِژ، یہِ اوس مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ أمۍ سُنٛد نیٚچُو کران بیان، دوٚپُن، اَتَتھ ووٚن أمۍ مولا امیر المومنینن میٲنِس بابس اکھ جملہٕ۔ دوٚپنس، علامہ امیٖنی، 12 ؤری، 14 ؤری گُزٲرِتھ ژےٚ صرف اکھ کِتاب لیکھنہٕ خٲطرٕ، یہِ الغدیر، میون یہِ تنہٲیی دوٗر کرنہٕ خٲطرٕ۔ لہذا یہِ چھُے ژےٚ معموٗلی اکھ اجر بہٕ ژےٚ دِوان۔ یِہوٚے علامہ امیٖنی رضوان اللہ تعالیٰ، یہِ جملہٕ چھُ مےٚ تُہنٛدِس خدمتس منٛز وَنُن۔ یِہوٚے علامہ امیٖنی رضوان اللہ تعالیٰ وَنان، دَپان، مےٚ حظ کوٚر 1 لچھس کِتابن مُطالعہ اَمہِ الغدیر خٲطرٕ۔ بیٚیہِ میون مُطالعہ اوس 17 گٲنٛٹن صرف اکھ کِتاب لیکھنہٕ خٲطرٕ، امیر المومنین سٕنٛز یہِ تنہٲیی گوٚژھُس بہٕ دوٗر کرُن۔ دوٚپُن، مگر بہٕ کرن سُہ اِنسان پگاہ ییٚلہِ مےٚ خداوندِ کریم اَمہِ کِتابہِ ہُنٛد اجر دِیہِ، بہٕ کرن سُہ اِنسان اتھ منٛز شُمار یُس وَنہِ، اللہم صل علی محمد و آل محمد وعجل فرجہم۔ یُس صلوات پٔرِتھ پتہٕ وَنہِ، وعجل فرجہم، علامہ امیٖنی وَنان، ییٚلہِ مےٚ پگاہ خداوندِ کریم اجر دِیہِ، بہٕ دَپس، خدایا، ییٚمِس تہِ دِ اجر، ییٚمِس تہِ دِ اجر۔ خود خداوندِ کریم قرآنِ مجیدس منٛز فرماوان، بسم اللہ الرحمن الرحیم، ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ خداوندِ کریم، أمۍ سٕنٛدۍ ملائک چھِ درود و سلام سوزان پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس۔ مومنین، تُہۍ تہِ سوٗزِو درود سلام پیغمبر خدایس پٮ۪ٹھ۔ یِہوٚے امام محمد باقر علیہ الصلوۃ والسلام ونان، دپان، ییٚمہِ ساتہٕ انسان بڑِ چھُنہ صلوات پران، کُنہِ ساتہٕ آسہِ ذٲکِر صٲب ونان مجلس منٛز، بڑِ پہم پٔرِو صلوات، ہاں؟ امام محمد باقر علیہ الصلوۃ والسلام ونان، ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن مجلسن منٛز بڑِ چھِو صلوات پران، امہِ بڑِ صلوات پرنہٕ سۭتۍ چھُ تُہنٛدِ دِلہٕ منٛز نفاق دوٗر گژھان۔ امہِ بڑِ صلوات پرنہٕ سۭتۍ چھُ تُہنٛدِ دِلہٕ منٛز حسد دوٗر گژھان۔ بہتریٖن عمل یُس ونان امام محمد باقر علیہ الصلوۃ والسلام، سُہ ہسا چھِ یِہوٚے صلوات پرٕنۍ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم۔ میدانِ محشرس منٛز پگاہ ییٚمہِ ساتہٕ أمِس انسان سٕنٛدۍ یِم اعمال یِنہٕ تولنہٕ، دپان، ساروی کھۄتہٕ سنگین تہٕ ساروی کھۄتہٕ گوٚب آسہِ تٔمِس انسان سُنٛد اعمال یتھ منٛز زیادٕ صلوات آسان، یتھ منٛز زیادٕ درود آسان۔ ختمِ صلوات چھِنہ أسۍ کران، ہاں؟ ختمِ صلوات چھِنہ أسۍ کران؟ شاید چھُ مرثین منٛز تہِ آمُت، أمِس اصل خان چھِنہ ونان، تِم مٲنٛچھ تُلرِ چھِ پنُن ماچھ تہِ میچھراوان ییٚلہِ تِم ختمِ۔ اتھ چھُ میچھر اتھ ذِکرِ۔